أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا لو تغني عنهم أموالهم ولا أولادهم من الله شيئا وأولئك أصحاب النار هم فيها خالدون. مثل ما ينفقون في هذه الحياة الدنيا كمثل ريح فيها صر أصابت حرث قوم ظلموا أنفسهم فأهلكته وما ظلمهم الله ولكن كانوا أنفسهم يظلمون. يا أيها الذين آمنوا لا تتخذوا بطانة من دونكم لا يألونكم خبالا ودوا ما عنتم قد بدت البغضاء من أفواههم وما تخفي صدورهم أكبر. قد بينا لكم الآيات إن كنتم تعقلون. ها أنتم أولاء تحبونهم ولا يحبونكم وتؤمنون بالكتاب كله وإذا لقوكم قالوا آمنا وإذا خلوا عضوا عليكم الأنامل من الغيظ قل موتوا بغيظكم إن الله عليم بذات الصدور. صدق الله العظيم. محترم سامعین تہٕ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درس تفسیر کے سلسلہ میں آج ہم سورۃ آل عمران کی آیت نمبر 116 سے لے کر آیت نمبر 119 تک تلاوت کر رہے ہیں۔ تو چلیے ترجمہ سنتے ہیں، ادب سے بیٹھیے، عمل کی نیت سے بیٹھیے۔ اور اگر آپ گھر میں ہیں تو قرآن پاک کو کھول لیجئے۔ ہمارا سبق آج کا ہے آیت نمبر 116 سے لے کر 119 تک۔ تو فرما رہے ہیں اللہ، ارشاد فرماتے ہیں، إن الذين، إن بے شک، الذين وہ لوگ، كفروا جنہوں نے کفر کیا، لن تغني ہرگز فائدہ نہیں دیں گی ان کو، أموالهم ان کے مال، ولا اور نہ، أولادهم ان کی اولاد، اور أولئك وہ لوگ، أصحاب النار جہنمی ہیں، هم وہ، فيها اس میں، خالدون ہمیشہ ہمیشہ رہیں گے۔ لن تغني عنهم ولا أولادهم ولا أصحاب النار هم فيها خالدون۔ مثل ما، مثل مثال، ما اس کی، ينفقون جو وہ خرچ کرتے ہیں، في هذه الحياة الدنيا اس دنیا کی زندگی میں، كمثل ريح ایک ایسی ہوا کی طرح ہے، فيها صر جس کے اندر سردی ہو، جس کے اندر پالا ہو، أصابت حرث قوم جو ایک قوم کی کھیتی کو لگ گئی، پڑ گئی ہو، جو ایک قوم کی کھیتی کو لگ گئی ہو، اس پر پڑ گئی ہو۔ أصابت حرث قوم، أصابت پڑ گئی ہو، حرث قوم ایک قوم کی کھیتی کو، فأهلكته پھر اس کو ہلاک کر دیا، ختم کر دیا۔ وما ظلمهم الله، وما ظلم اور ظلم نہیں کیا، هم ان پر، الله اللہ نے، ولكن لیکن، ولكن كانوا أنفسهم لیکن وہ اپنے اوپر خود ہی، أنفسهم اپنے اوپر خود ہی، يظلمون ظلم کرتے ہیں۔ يا أيها الذين، يا أيها الذين، اے وہ لوگ، آمنوا جو ایمان لائے، یعنی اے ایمان والو، لا تتخذوا نہ بناؤ تم، بطانة جگری دوست، گہرا دوست، من دونكم اپنے سوا دوسرے کو، من دونكم اپنے سوا دوسرے کو، لا يألونكم وہ تمہارے ساتھ کوئی کمی نہیں کرتے ہیں، خبالا فساد اور خرابی کرنے میں۔ لا يألونكم، ودوا ما عنتم، ودوا وہ چاہتے ہیں، ما عنتم تم کو ہر طرح کی تکلیف پہنچانا۔ قد بدت البغضاء، قد سچ سے یا سچی طور پر، بدت، ظاہر ہو گئی، البغضاء، بغض، من افواہہم، ان کے منہوں سے۔ وما، اور وہ، تخفی، چھپائے ہوئے ہیں، صدورہم، ان کے، اور وہ جس کو چھپائے ہوئے ہیں، صدورہم، ان کے سینے، اکبر، زیادہ سخت ہے، زیادہ بڑا ہے۔ قد، سچ سے، بینا، ہم نے بیان کی، لکم، تمہارے لیے، آیات، احکام، ان کنتم، اگر تم، تعقلون، عقل رکھتے ہو۔ ہا انتم، تم ہو وہ لوگ، تم ہی ہو وہ لوگ، ہؤلاء، تم ہی ہو وہ لوگ، تحبونہم، محبت کرتے ہو تم، تحبون، تم محبت کرتے ہو، ہم، ان سے، ولا یحبونکم، اور وہ تم سے محبت نہیں، محبت نہیں کرتے ہیں وہ، کم، تم سے۔ وتؤمنون، اور تم ایمان لاتے ہو، بالکتاب کلہ، تمام کتابوں پر۔ وَإِذَا خَلَوْا، اور جب وہ تم سے جدا ہوتے ہیں، وَإِذَا لَقُوكُمْ، اور جب وہ تم سے ملتے ہیں، قَالُوا، تو وہ کہتے ہیں، آمنا، ہم ایمان لے آئے۔ وَإِذَا خَلَوْا، اور جب وہ تم سے جدا ہوتے ہیں، الگ ہوتے ہیں، عَضُّوا عَلَيْكُمُ الْأَنَامِلَ، عَضُّوا عَلَيْكُمُ الْأَنَامِلَ، وہ چباتے ہیں، علیکم، تمہارے خلاف، الانامل، پوروں کو۔ قل، آپ کہہ دیجئے، موتوا، مر جاؤ تم، بغیظکم، اپنے غصے میں۔ ان، بے شک، اللہ، اللہ، علیم، بہت جاننے والا ہے، بذات الصدور، دلوں کے بھیدوں کو، دلوں کے رازوں کو۔ تو محترم سامعین، گۄڈنِچ یُس آیت چھِ، آیت نمبر 116، اتھ منٛز چھُ رب فرماوان، یہِ زِ کٲفرن دی نہٕ تِہُنٛد مال، تِہنٛدۍ اولاد دِن نہٕ کانٛہہ تہِ فٲیدٕ کینٛہہ تہِ۔ یِتھ پٲٹھۍ یہوٗدن ہُنٛد عقیٖدٕ اوس، یہِ زِ ٲخرتس منٛز کینٛژھا مال، پونٛسہٕ، رۄپیہِ دِتھ ہٮ۪کو پنُن پان مۄکلٲیِتھ۔ یا ہیٚنٛدٮ۪ن ہُنٛد یُس جین مذہب چھُ، جین مذہبس منٛز چھِ یہِ، تِم چھِ لڑکس دِوان یوٗتاہ درجہٕ، یہِ زِ لڑکہٕ یُس چھُ، سُہ ہیٚکہِ آب ترٛٲے ترٛٲے پننِس مٲلِس، مُمتِس مٲلِس نارِ جہنم نِش مۄکلٲیِتھ۔ اتھ کوٚر قرآنِ پاکن تردید بالکل۔ لن تغنی عنہم اموالہم واولئک اصحاب النار۔ پتہٕ یُس یہِ کفر چھُ، امہِ کفرٕکۍ وجہ روٗزِو تُہۍ ہمیشہِ ہمیشہِ جہنمس۔ پتہٕ فرمو یہِ کہِ سا یِم خرچ چھِ کران کفر کِس حالتس منٛز، اسلامس خلاف یا لوٗکن ہاونہٕ خٲطرٕ، ریا خٲطرٕ۔ امِچ مثال کِتھ پٲٹھۍ چھِ؟ امِچ مثال چھِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ کُنہِ جایہِ کانٛہہ فصل آسہِ انسانن تیار کٔرمٕژ، محنت آسہِ کٔرمٕژ، سُہ فصل آسہِ وٲژمٕژ وۄنۍ، پتہٕ پیٚیہِ تتھ پٮ۪ٹھ ڈوٹھ، تتھ پیٚیہِ ژھٹھ، یِتھ پٲٹھۍ عام طور یِوان چھِ، باغن چھِ ژھٹھ یِوان، مٮ۪وس چھِ ژھٹھ یِوان، یا فصل چھِ تیار یِوان، پتہٕ چھِ ڈوٹھ پٮ۪وان۔ یہِ کوٗتاہ ارمان چھُ روزان پتہٕ أنٛدرٕے انسانس۔ دَپان، یِہِنٛدِ خرٕچ کرنُک تہِ چھِ یِتھے پٲٹھۍ مثال، یِمو خرچو، مگر خۄداے دی نہٕ اتھ ٲخرتس منٛز کانٛہہ تہِ فٲیدٕ۔ کمثل فاہلکتہ وما، خۄدایَن کوٚر نہٕ ظُلم یِمن پٮ۪ٹھ کینٛہہ، یِمو کوٚرُکھ پانے ظُلم۔ کیٛاہ کوٚرُکھ ظُلم؟ خۄداے سٕنٛدِس توحیٖدس، خۄداے سٕنٛدِس دیٖنس کٔرٕکھ خلاف ورزی۔ ولکن انفسہم یظلمون۔ پتہٕ فرمو یتھ امہِ برونٛٹھ یُس آیت چھِ کہِ تُہۍ مہ سا بنٲیِو دوست کینٛہہ، یعنی مُسلمانن چھِ یہِ یِوان وننہٕ کہِ پنُن یُس پنُن پرسنل کانٛہہ راز آسہِ یا اسلٲمی حکوٗمتس منٛز، اسلٲمی حکوٗمتُک یُس ایڈمنسٹریشنُک یُس راز آسہِ، سُہ گژھِ نہٕ کٲفرس پتہ لگُن کینٛہہ۔ اکھ گژھِ نہٕ پنُن پرسنل راز تہِ أمِس ونُن کینٛہہ، بیٚیہِ اسلٲمی حکوٗمتس منٛز گژھِ نہٕ کٲفرن ایڈمنسٹریشن یا حکوٗمتی تِمن ادارن پٮ۪ٹھ تھاوُن کینٛہہ ییٚتٮ۪تھ حکوٗمتٕکۍ خاص خاص راز آسان چھِ، ییٚتہِ مُلکُک دِفاع آسان چھُ، تَتٮ۪تھ گژھِ نہٕ کٲفِر بِہُن کینٛہہ، کیٛازِ یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ کانٛہہ وَر تیُتھ کٔرِتھ، پوٗرٕ مُلکٕے گژھِ برباد۔ امام قرطبی رحمۃ اللہ علیہ، تِم چھِ پٲنٛژمہِ صدی ہٕنٛدۍ، تِمو چھُ بَڑٕ افسوٗس اَتھ پٮ۪ٹھ ظٲہِر کوٚرمُت کہِ وٕنکیٚن چھِ مُسلمان یہوٗدَن تہٕ نصارن پنٛنٮ۪ن کَتھ پٮ۪ٹھ، پنٛنٮ۪ن ایڈمنسٹریشنَس پٮ۪ٹھ، پنٛنِس حکوٗمتَس منٛز شریٖک کران، اور یِہوٚے چھُ مُسلمانَن، اَوَے چھِ مُسلمان وٕنکیٚنَس غلام بَنیمٕتۍ تِمَن۔ قرآنُک یہِ حُکُم پھُٹراونٕکۍ وجہ وٕنکیٚنَس پوٗرٕ اِسلٲمی دُنیا چھِ یہوٗدٮ۪ن تہٕ نصارن ہٕنٛدۍ غلام بَنیمٕتۍ۔ یہِ چھُ سٮ۪ٹھاہ ضروٗری کہِ پَنُن پرسنل راز تہِ گژھِ نہٕ کٲفرَس بَنُن کینٛہہ۔ دِلی راز اور حکوٗمتُک کانٛہہ راز آسہِ، ایڈمنسٹریشنُک کانٛہہ راز آسہِ، سُہ تہِ گژھِ نہٕ غیر مُسلِمَس وَنُن کینٛہہ، یہوٗدَن تہٕ نصارن گژھِ نہٕ وَنُن کینٛہہ۔ عضوا علیکم الانامل من، اچھا، لا یألونکم ودوا ما عنتم قد بدا وما تخفی صدورہم اکبر۔ پتہٕ فرموو کیٛاہ چھُ کہِ یِم چھِ کُنہِ ساتہٕ، یِمن چھُ تیوٗتاہ بغض، یِمن چھُ کُنہِ ساتہٕ یہِ گرٛۄکھ گژھان نیٖرِتھ، تِم کتھٕ گژھان نیٖرِتھ، یِم کتھٕ یہِ ژیٖنۍ وِزِ چھِ دِوان، یِمو تَلہٕ یہِ فِکرِ چھِ تران کہِ نہ، یِم چھِنہٕ سٲنۍ دوست کینٛہہ، یِمن چھُ اندر سون بغض، دُشمنت، اکھ تفسیٖر چھِ۔ بیٛاکھ تفسیٖر چھِ کہِ ییٚمِکۍ یِم پوٗرٕ یِہِنٛدۍ خصلت یُس چھِ، یِہٕنٛز کٲفرانہ ذہنیت یُس چھِ، مُسلمان اسلام دُشمنی یُس چھِ، سۄ آیہِ پوٗرٕ پٲٹھۍ واضح کرنہٕ۔ لہذا وۄنۍ گژھِو نہٕ تۄہہِ تہِ کُنہِ تہِ قٕسمُک کانٛہہ دھونٛکہٕ لَگُن کینٛہہ، تُہۍ گٔژھِو نہٕ یِمَن جِگری دوست بَناوٕنۍ کینٛہہ تہِ۔ وتخفي صدورهم أكبر قد بين۔ پَتہٕ فرموو، تُہۍ چھِو یِمَن سۭتۍ محبت تھاوان، مُسلمان چھِ صاف دِل آسان، یہِ چھِ سارنٕے نال موٚت کران، مگر تِم چھِنہٕ تۄہہِ سۭتۍ محبت کران کینٛہہ۔ حالانکہ أسۍ چھِ سٲری کِتاب مانان، أسۍ چھِ مانان یہِ حظ یہِ تورات، انجیل، زبور، قرآن، تِم ٲسۍ خۄداے سٕنٛز کِتاب۔ پَتہٕ کٔرٕکھ یِمو تبدیٖلی تَتھ منٛز، سُہ چھُ بدل چیٖز، روزِ نہٕ تِم تَتھ شکلہِ پٮ۪ٹھ کینٛہہ، تَتھ صوٗرتَس منٛز روزِ نہٕ تِم کینٛہہ تہِ، مگر اَسہِ چھِ ایٖمان تھاوان۔ حالانکہ یِم تہِ گژھن اَسہِ سۭتۍ محبت، یِم چھِنہٕ محبت تھاوان کینٛہہ تہِ۔ ہاں، یِم کیٛاہ چھِ؟ ولا يحب وتؤمنون بالكتاب، تُہۍ چھِو، یِم کیٛاہ چھِ ییٚمہِ ساتہٕ تۄہہِ برٛونٛہہ کِنۍ یِوان، تۄہہِ چھِ یِم کیٛاہ وَنان؟ کیٛاہ یہِ حظ یہِ، أسۍ وَندو تۄہہِ پٮ۪ٹھ سورُے کینٛہہ پَنُن، أسۍ گژھو تۄہہِ پٮ۪ٹھ قۄربان، ہم آپ پر قربان ہو جائیں، ہم آپ پر جان فدا کرتے ہیں، جان چھڑکتے ہیں۔ لیکن یہ کیا ہے؟ یہ صرف دکھانے، ہاتھی کے دانت دکھانے کے اور کھانے کے اور۔ جب یہ تم سے علیحدہ ہو جاتے ہیں، جب تم نہ دیکھ رہے ہو، نہ سن رہے ہو، اس وقت کیا کہتے ہیں؟ اس وقت ہاتھ چباتے ہیں تمہارے بغض کی وجہ سے، تمہارے عداوت کی وجہ سے، تمہارے خلاف جو عداوت ہے ان کے سینوں میں، اس کی وجہ سے ہاتھ چباتے ہیں۔ تو یہ ہاتھ چبانا، یہِ چھُ کٲشِر پٲٹھۍ تہِ وَنان، سُہ اوسُے اَتھٕ ژاپان، سُہ اوسُے نار ژاپان، یہِ چھُ اَکھ محاورٕ اَکھ۔ ییٚمہِ ساتہٕ کٲنٛسہِ خلاف کانٛہہ شرارت آسہِ، کوئی بغض ہو، تو وہاں اردو میں بھی کہا جاتا ہے، ہاتھ چبا رہا ہے، ہاتھ چبا رہا تھا۔ ہاں؟ تو یہ غصے کے اظہار کے لیے کہا جاتا ہے۔ تو یہ آیتوں کی آج کی تفسیر تھی۔ گویا ان آیتوں میں ہمیں جو چیز ملی ہے وہ یہ ہے کہ ایمان تمام اعمال کے لیے شرط ہے، چاہے وہ مالی عبادت ہو یا جانی عبادت ہو۔ دوسرے جو ہے کہ غیر مسلموں سے دلی دوستی رکھنے سے اللہ نے منع فرمایا ہے اور اپنا راز ان کو بتانے سے اللہ نے منع فرمایا ہے۔ اور پھر کیا، پھر ان کی ذہنیت کو بیان کیا کہ کافر کے ساتھ تم کتنی بھی دوستی کرو، وہ دلی طور سے تمہارے ساتھ دوستی نہیں رکھیں گے، تمہارے دوست نہیں بنیں گے۔ یہ ہماری آج کا سبق ہے اور اس کا خلاصہ ہے۔ اللہ ہمیں پڑھنے کی اور قرآن پاک سمجھنے کی، دوسروں تک پہنچانے کی توفیق نصیب فرمائے۔ ہمارے اس چینل کے ساتھ جڑے رہیے، سنیے اور دوسروں تک پہنچائیے۔ یہ ایک ایسی دولت ہے جو ہمیں دنیا اور آخرت میں کام آنے والی ہے۔ ہمارے چینل کا نام ہے مفتی عبداللطیف قریشی القاسمی۔ یوٹیوب چینل پر ضرور سبسکرائب کریں اور ہمارے فیس بک کے پیج کو، جمعیت الصالحین کو بھی لائک کیا کریں۔ اللہ ہم سب کو عمل کرنے کی توفیق دے۔ والسلام علیکم ورحمۃ اللہ۔